روزُن چھی پانَس، حویلی منٛز روزن والا، زٔمیٖنَس منٛز چھی وَسُن ہتا، 2.5 گز زٔمیٖنَس وَسُن چھی پانَس، ہتا حویلی منٛز روزن والا، 2.5 گز زٔمیٖنَس وَسُن چھی پانَس۔ اما أمۍ ما بوٗز؟ یہِ ما اوس وٕچھان مےٚ؟ تَلہ بہٕ دِمے نظر بیٚیہِ، وٕچھا، وٕچھا، وٕچھا کِنہٕ کِہیٖنۍ۔ ہے، یہِ کُس چھُ دِوان کرٛٮ۪کھ کرٛٮ۪کھ ہیٚرِ کِنۍ، او؟ ہے، ہیٖنَے۔ ہے، ہیٖنَے۔ ہے، کیٛاہ حظ چھُو؟ ہے، یہِ کُس چھُ کرٛٮ۪کھ کرٛٮ۪کھ ہیٚرِ کِنۍ دِوان، 2.5 گز زٔمیٖنَس وَسُن چھُ پانَس؟ ہے، بہٕ تہِ حظ تی بوزان۔ تَلہٕ حظ پَکھ، نظر دِمو دۄنوَے، کھسو ہیوٚر، وٕچھو کیٛاہ دٔلیٖلہ چھےٚ۔ وَلہ جانہ دِ نظرا، وَلہ۔ وَلہ پَکھ یَپٲرٮ۪ن، تَلہ یہِ کُس چھُ ہیٚرِ کَنٮ۪تھ۔ تَلہ بہٕ، ژٕ کَر کٲم، ژٕ بیٚہہ ییٚتی۔ بہٕ دِمے پانَے نظر، بہٕ وٕچھِ یہِ چھا تہٕ چھا کُس۔ ٹھیٖک چھُ؟ اہن حظ، ٹھیٖک حظ چھُ، یہِ ژٕ وَنَکھ، تی حظ کَرو، بیٚیہِ کیٛاہ؟ اَسہِ کیٛاہ چھُ کَرُن؟ اچھا، خۄدا رٔچھِن، بٲگراوُن چھا؟ ٹھیٖک چھُ، پَکھ تیٚلہِ وۄنۍ۔ بہٕ کھسے ہیوٚر، ژٕ بوٗز یہِ کُس چھُ وَنان ہیٚرِ کِنٮ۪تھ۔ ہتا میٛانہِ خۄدایا، مےٚ بوٗز یارا۔ ہتا 2.5 گز زٔمیٖنَس وَسُن چھُے پانَس، ہتا 2.5 گز زٔمیٖن۔ آز کیٛاہ ترٛاوِ بہٕ أمِس پنٛڈِت صٲبَس سوال 8، 10۔ آز کیٛاہ گژھِ أمِس فِکرِ تَرُن؟ بہٕ وٕچھِ یہِ وَنہِ تہٕ وَنہِ کیٛاہ، یہِ کَرِ تہٕ کَرِ کیٛاہ۔ أمِس بیٚہناو بہٕ آز ٹٲر بیٚہناوَس، ٹٲر اَکھ ٹٲر بیٚہناوَس آز۔ لوٗکو، دھیانہٕ سان بوٗزِو میٛٲنۍ کَتھ۔ آز کیٛاہ بیٚہناو بہٕ أمِس پنٛڈِت صٲبَس ٹٲر وٲر ییٚتی۔ یَس! أمِس تارَے بہٕ فِکرِ۔ یہِ میٛانہِ حویلی منٛز بِہِتھ چھےٚ مےٚ کَران یِم جایَن نخرٕ۔ 2.5 گز زٔمیٖنَس وَسُن چھُ پانَس، ہتا أمِس چھُنہ وَسُن۔ کیٛاہ چھُم کَران؟ أمِس تارَے بہٕ آز فِکرِ۔ وَلا خۄدا بوٗزِ مےٚ، ژےٚ گژھکھ یوٗرۍ کھسُن، آز اَتھ ترٛاوَے عیٖد سوال، عیٖد ترٛاوَے آز اِسلامِک سوال، ژےٚ گژھی آز کوٚٹھۍ گژھنَے بِہِنۍ خۄدایَس پَتھَن۔ وَلا کھس، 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 وَلا کَتہِ چھُکھ؟ وَلا، وَلا کھس۔ کر صبر ژٕ، بہٕ تَرے اوٗرۍ أمِس نِش گۄڈٕ، ہے ہیٖنَے۔ ژٕ بیٚہزِ ییٚتی۔ ہیٖنَے، ژٕ بیٚہزِ ییٚتی۔ ژٕ نہ کٔرۍزِ نہٕ، ہِلزِ نہٕ کِہیٖنۍ۔ ہے، بہٕ حظ چھَس ییٚتی، بہٕ کوٚت گژھٕ؟ بہٕ چھَس ییٚمہِ جایہِ بِہِتھ۔ ہتا بہٕ بیٚہمَے تیٚلہِ کِنۍ یالَس ٹوٗلَس پٮ۪ٹھ پَتھر۔ ییٚکیٛاہ بہٕ بیٚہمَے ٹوٗلَس پٮ۪ٹھ۔ نیر ژٕ خۄدایَس حوالہٕ۔ ہے، تَلہ یَتھ کیٛاہ گوٚو یَتھ ٹوٗلَس؟ یہِ کیٛاہ پَتھر ترٛوومُت أمۍ؟ یہِ وٕچھ، شرٛاکھ حظ یہِ بابو۔ یُتھُے یہِ بۄن وَسی نہ حظ، ژٕ تھاو ذہنَس منٛز۔ یُتھُے یہِ بۄن وَسہِ نا، أمِس شیرٕ بہٕ نَکہٕ وارٮ۪ن شرٛاکھ، نَکہٕ وارٮ۪ن۔ ہتا میٛانہِ خۄدایا، نَکہٕ وارٮ۪ن چھَنہٕ شرٛاکھ، کَرٕہَم قتل ییٚتہِ، ہتا گٔے کیٛاہ ژےٚ؟ ہے، تۄہہِ اوتُس واپس۔ ہے، واپس تہٕ جلدی۔ ہتہٕ نتہٕ کَتہِ مٲر مور مےٚ۔ وَلہ بہٕ بیٚہمہٕ یَژَن۔ یَتھ کیٛازِ نہٕ بیٚہوان؟ ترٛاو یَتسٕے پَتھر۔ ترٛاو پَتھر۔ کیٛاہ فضوٗلَس منٛز؟ وَلَے بہٕ گژھَے واپَس وۄنۍ۔ اَدا بیٚہہ ژٕ۔ اَدٕ ژٕ نے بیٚہہ، بہٕ وٕچھٕ مےٚ ژَلہِ ہُمہِ ہیٚرِ۔ ژٕ کَر کٲم، ژٕ بیٚہہ ہورٕ کَنہِ ہیٚرِ پٮ۪ٹھ، ہورٕ کَنہِ ہیٚرِ پٮ۪ٹھ بیٚہہ ژٕ، ہورٕ کَنہِ ہیٚرِ پٮ۪ٹھ۔ ژٕ بیٚہہ تورٕ کَنہِ ہیٚرِ پٮ۪ٹھ، بہٕ کَرَے کٲم، بہٕ کھَسَے یورٕ۔ ہے، بوزان چھِکھا کِنہٕ کِہیٖنۍ نہٕ کِنہٕ زٔر چھِکھ؟ اَدٕ اَصٕل ہے گوٚو، بہٕ بیٚہمو ژٕ۔ عٲش کٔرِتھ تَر ژٕ یَپٲرۍ۔ ہتا 2.5 گز زٔمیٖنَس وَسُن چھِ پانَس پنٛڈِت صٲبو۔ تَلہ یِم جایَن بیٚہتھو ژٕ۔ نہ، نہ، بہٕ وَنَے، مےٚ باسان بہٕ وَنَے شرٛاکھ سۭتۍ۔ نہ، بہٕ تھاوَے توتہِ موڈ تھاوَے بہٕ خراب۔ موڈ تھاوَے بہٕ خراب۔ تَلہ مےٚ کوٚر وٕچھِو تُہۍ۔ یس! موڈ گوٚو خراب میون۔ چلیے چلتے ہیں اس وقت، بیٹھتے ہیں ادھر۔ یہِ گژھِ یَپٲرۍ وَسُن یہِ پوگہٕ مول، أمِس ہا تَرٕ بہٕ آز فِکرِ۔ کھسہٕ بایا، کھسہٕ بایا یَپٲرۍ، ہے، تَلہ کَتہِ چھُکھ ژٕ، ہیو؟ تَلہ کَتہِ چھُکھ ژٕ، ہے، پوگہٕ مۄغلا؟ ہاں۔ وَنہٕ کیٛاہ اوسُکھ وَنان ژٕ؟ وَنہٕ کیٛاہ اوسُکھ ژٕ وَنان؟ وَن جلدی فٹافٹ۔ اے سر، بہٕ بہٕ حظ اوسُس وَنان 2.5 گز زٔمیٖنَس وَسُن، یہِ چھُنہ أمِس بِلال کُمار صٲبُن یہِ باز۔ تَوَے حظ وَنے مےٚ تہِ، مےٚ دوٚپ 2.5 گز زٔمیٖنَس وَسُن، تہٕ بہٕ پوٚکُس یَتھ حویلی منٛز بِہِتھ۔ ہتا ژےٚ چھی حظ کینٛہہ مسلہٕ؟ مےٚ کُن، مےٚ کُن۔ ٹھولہٕ شیرے نا، کھۄلہٕ وۄتھنا ییٚتی، کھۄلہٕ۔ ہتا پانو، ہتا پانو، ژَلہٕ یَپٲرۍ۔ ہتا ییٚتہِ کُس، اے خۄدایا، ییٚتہِ کُس بہٕ کھسہٕ واپس، واپس بہٕ آیو، بہٕ کھسہٕ۔ ہے وَن حظ، وَن حظ، بہٕ حظ بچونٕے۔ ہے بہٕ حظ بچونٕے۔ ہے بہٕ حظ بچونٕے، وَن حظ، وَن حظ۔ ژٕ کیٛاہ حظ اوسُکھ ییٚرِ کِنۍ کرٛٮ۪کھ کرٛٮ۪کھ لایان؟ کلیئر وَن، کیٹاگوریکلی مسلہٕ چھِ تہٕ چھِ کیٛاہ ژےٚ؟ سر، ایکچُولی چھُ مسلہٕ یہِ حظ، راتھ ٲس آمٕژ یَپٲرۍ اَکھ جماعت اَکھ، تِمو ووٚنُکھ 2.5 گز زٔمیٖنَس وَسُن چھُ پانَس۔ دوٚپُکھ حظ مسجد منٛز آسہٕ یِوان، نٮ۪ماز آسہٕ پَران۔ ٲخٕر کار کۭتیٛاہ لوٗکھ آے یَتھ دُنیاہَس منٛز، تِم حظ موٗدۍ، تِم حظ گُزریٛاے۔ مےٚ حظ ووٚن تَوَے 2.5 گز زٔمیٖنَس وَسُن چھُ پانَس، باقٕے حظ چھَنہٕ مےٚ کٕہٕنۍ تہِ غلطی۔ یَس، تِمو بَڑٕ اَصٕل سوال چھُ ووٚنمُت۔ تَلہ بہٕ بیٚہمہٕ ییٚتٮ۪ن۔ تَلہ یَپٲرۍ وٕچھ بیٚہمہٕ بہٕ۔ تَلہ یَپٲرۍ کیٛاہ چھِ یَپٲرۍ؟ 1 مِنٹ کر ژٕ صبر۔ وَلہ یُتُے، وَلہ یُتُے یورٕ، وَلہ یُتُے یورٕ۔ وَلہ کر ژٕ مےٚ سۭتۍ محاسبہ کَرو پَگاہ۔ پَکہٕ بیٚہہ۔ وَن حظ، ؤنِو حظ کیٛاہ محاسبہ چھُ کَرُن؟ ژٕ وَن تہٕ مےٚ یہِ 2.5 گز زٔمیٖن گوٚو کیٛاہ؟ سۄ 2.5 گز زٔمیٖن حظ گٔے قبر۔ Good, very good. وَن ژٕ مےٚ دوٚیِم چیٖز۔ سر، مےٚ حظ چھُ تۄہہِ اکھ سوال اکھ ترٛاوُن۔ سوال حظ چھُ یہِ چیٖز، تُہۍ ؤنِو مےٚ، مسجد شریٖفَس منٛز ییٚلہِ اَژان چھِ، اَتہِ چھِ حظ گۄڈٕنٮ۪تھ ترٛاوٕنۍ دٔچھِنۍ زنٛگ اَندَر کِنہٕ کھووُر زنٛگ چھِ ترٛاوٕنۍ اَندَر؟ ہتا روٚٹُن۔ کیٛاہ چھُکھ وَنان؟ یہِ آسہِ شُرِس تہِ پَتہ۔ دٔچھِنۍ زنٛگ ہا ترٛاوٕنۍ تور اَندَر۔ ویری گُڈ سر۔ مےٚ ٲس تۄہہِ پٮ۪ٹھ یِہے اُمید کہِ تۄہہِ آسیو یاد اَصٕل پٲٹھۍ۔ سر، وۄنۍ حظ چھُ لاسٹ اکھ سوال اکھ، بہٕ حظ کرٕ نہٕ تۄہہِ سۭتۍ أزکہِ پٮ۪ٹھ زانٛہہ تہِ لڑٲے۔ مےٚ دِیِو حظ معٲفی سر۔ لاسٹ سوال حظ چھُ، اگر حظ تُہۍ بوٗزِو۔ اے، پھیرٕ یوکُن یو۔ اے، پھیرٕ یوکُن۔ وَنہٕ کیٛاہ سوال چھُے ترٛاوُن؟ وَنہٕ۔ سر، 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 ایکچولی مسئلہ یہ ہے، ییٚلہِ زن أسۍ باتھ روٗم نیرو، درٛاے أسۍ، حاجت گٔے پوٗرٕ رَوٲیی، تَمہِ پَتہٕ درٛاے أسۍ نٮ۪بر۔ مےٚ وَن حظ، اَسہِ کُس ہِش زنٛگ چھِ کَڑٕنۍ نٮ۪بر؟ ہتا میٛانہِ خۄدایہِ، مےٚ ترٛوو وۄلٹہٕ سوال، بہٕ نہ چھُس نہٕ اَتھ زانٛہہ سَنیٛامتٕے۔ ہتا کَڑٕ کۭژاہ زنٛگ، اَتھ کیٛاہ چھِ کَڑٕنۍ؟ اَکھ کَڑ تہٕ زٕ کَڑ تہٕ وۄٹھ تُل تہٕ کینٛژھا کَر تہٕ۔ نو سر، بالکل حظ غلط سر۔ سر، بہٕ حظ ووٚنمو تۄہہِ یورے کیٛاہ چھُ کَرُن۔ میں بتاتا ہوں سر۔ نمبر 1، یہ ایسا نہیں چلتا ہے۔ اور پھر کیسے چلتا ہے؟ میں بتاتا ہوں سر۔ سر، مسئلہ یہ ہے، ییٚلہِ حظ أسۍ باتھ روٗم درٛاے، تُہۍ وٕچھِو سٲری مےٚ کُن، کیمرہ مین، جلدی سے یہاں پر کیمرہ لیا۔ سر، تُہۍ بوٗزِو حظ۔ ہے، بوز حظ۔ سر، ییٚمہِ ساتہٕ أسۍ باتھ روٗم درٛاے، ییٚمہِ ساتہٕ باتھ روٗم سارے حظ ٲسۍ کھۄر ژاوُن اَندَر اور کَڑان، ییٚمہِ ساتہٕ نٮ۪بَر آسہِ نیرُن، تَتہِ ٲسۍ کَڑُن دٔچھِنۍ زنٛگ نٮ۪بَر اور کینٛہہ قدم برونٛٹھ گٔژھِتھ ٲسۍ پَرُن غفرانک، غفرانک، غفرانک۔ Very good. خۄش گوس بہٕ سر، تۄہہِ چھُ اکھ سوال یاد، دوٚیِم چھُنہٕ یاد، دوٚیِم چھُنہٕ یاد کِہیٖنۍ۔ ماشاء اللہ، مےٚ ٲس تۄہہِ پٮ۪ٹھ یِہے اُمید کہِ تۄہہِ آسہِ پوٗرٕ یاد۔ أزکہِ پٮ۪ٹھ یِمہٕ بہٕ دیٖن ہیٚچھنہِ تۄہہِ نِش۔ یس! یس! یہ اس حویلی میں دوڑوں گا اب میں۔ ارے یار، یہاں سے کیا، کہاں جانے کا ہے؟ ابے یار، ادھر کہاں جانے کا یار؟ ادھر، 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 ادھر سے چلو، جاؤ، جاؤ، جاؤ۔ دوڑ لگاتے ہیں۔ اے ہیٖنہٕ گُجرٕنۍ کوٚت گٔے؟ اے ہیٖنہٕ! ہو! نیوٗ۔ ہے، کیٛاہ حظ چھِ وَنان؟ ہے، بہٕ حظ چھَس میٛانہِ بٕتھِ۔